سلموا تسلیما۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ سنتن چانٮ۪ن بہٕ پانہٕ وندٕ غے، یہِ جان کر غے نثار نبیا۔ سنتن چانٮ۪ن بہٕ پانہٕ وندٕ غے، یہِ جان کر غے نثار نبیا۔ سنتن چانٮ۪ن بہٕ پانہٕ وندٕ غے، یہِ جان کر غے نثار نبیا۔ دما ژٕ یِکھنا تہٕ جلوٕ دِکھنا، دما ژٕ یِکھنا تہٕ جلوٕ دِکھنا، مےٚ ہر دسی بہار نبیا۔ چھُ راز تیُتھ کیٛاہ یہِ ذات چٲنی، تھٮ۪کان چھُ عیسیٰ تہِ شان چٲنی۔ چھُ راز تیُتھ کیٛاہ یہِ ذات چٲنی، تھٮ۪کان چھُ عیسیٰ تہِ شان چٲنی۔ کلیم سٕے کیٛاہ سنیو تیُتھ ہیوٗ، کلیم سٕے کیٛاہ سنیو تیُتھ ہیوٗ، چھُ تس تہِ چونُے امار نبیا۔ سنتن چانٮ۪ن بہٕ پانہٕ وندٕ غے، یہِ جان کر غے نثار نبیا۔ دما ژٕ یِکھنا تہٕ جلوٕ دِکھنا، دما ژٕ یِکھنا تہٕ جلوٕ دِکھنا، مےٚ ہر دسی بہار نبیا۔ یہِ دود عشقُن چھُ میوٗٹھ وارا، ؤلِتھ امیٖنو سُہ یارِ گارا۔ یہِ دود عشقُن چھُ میوٗٹھ وارا، ؤلِتھ امیٖنو سُہ یارِ گارا۔ سنان ییٚمِسٕے ونان چھُ کندٕ کھۄتہٕ، سنان چھُ ییٚمِسٕے ونان چھُ کندٕ کھۄتہٕ، یہِ میوٗٹھ عشقُن زہر نبیا۔ سنتن چانٮ۪ن بہٕ پانہٕ وندٕ غے، یہِ جان کر غے نثار نبیا۔ دیکھنا تہٕ جلوٕ دِکھنا، مےٚ ہر دسی بہار نبیا۔ ہژر چھُ کیٛاہ تیٚلہِ مےٚ لول سازس، آے سنکھ اگر نَے ژٕ سرفرازس۔ ہژر چھُ کیٛاہ تیٚلہِ مےٚ لول سازس، سنکھ اگر نَے ژٕ سرفرازس۔ مےٚ دِل چھُ توشن أچھو بہٕ وٕچھِہن، سُہ آگ چونُے شہار نبیا۔ سۄنتن چانٮ۪ن بہٕ پانہٕ وندٕ گٔے، یہِ جان کر گٔے نثار نبیا، یہِ جان کر گٔے نثار نبیا۔ آمد برسر مطلب، موضوع کی بات کریں۔ تۄہہِ سارنٕے ہُنٛد کانٛہہ زیادٕ وقت نِنہٕ ورٲے۔ مقصد مخصوص یُس یہِ مجلس ہُنٛد چھُ، وہ یہ کہ أسۍ کرو ایجاب و قبول یتھ مجلس اندر دۄن گواہن ہٕنٛدِ موجودگی اندر، اصالتاً او وکالتاً۔ یقول له النکاح، اسے نکاح کہتے ہیں۔ لہذا النکاح ینعقد بالایجاب والقبول۔ نکاح چھُ ایجاب تہٕ قبول سۭتۍ منعقد گژھان۔ بحضور شاہدین، زٕ گواہ گژھن آسٕنۍ موجود۔ عادلین، یِم گژھن عادل آسٕنۍ۔ عاقلین، بالغین، حرین، عاقل گژھن آسٕنۍ، بالغ گژھن آسٕنۍ، آزاد گژھن آسٕنۍ۔ مسلمین، سب سے بڑی بات کہ یِم گژھن آسٕنۍ مسلمان۔ ییٚلہِ یِہنٛزِ موجودگی اندر ایجاب چھُ یِوان لڑکی ہٕنٛدِ طرفہٕ، چاہے اصالتاً چھا یا وکالتاً چھا، ییٚلہِ لڑکی ہُنٛد وکیل یا بنفس نفیس یہِ لڑکی پانہٕ أمِس لڑکہٕ سٕنٛدِ طرفہٕ پننِس ذاتس خٲطرٕ اور پنُن نفس نفیسہ أمِس بخشن خٲطرٕ مقرر شدہ کینٛہہ رقم قبول کرِ۔ پتہٕ دَپہِ، بہٕ حض چھَس پنُن نفس أہنٛدِس نفسس بخشان۔ یہِ چھُ ایجاب سپدان۔ پتہٕ چھُ یی أسۍ بالکل أمِس لڑکس ونان، تہٕ یہِ چھُ دۄن گواہن ہٕنٛدِ موجودگی اندر یہِ مہر دِتھ أمِس لڑکی ہُنٛد نفس پننِس نفسس منٛز قبول کران۔ اتھ چیٖزس چھِ ونان نکاح۔ اتھ چھِ ونان نکاح۔ تہٕ بہرحال، مختصراً، مختصر کینٛہہ کلمات کرٕ بہٕ تۄہہِ گوش گزار یہِ مجلس ہٕنٛدِ حوالہٕ۔ چونکہ یُہے اوسُس بہٕ وُنی نظر دِوان۔ سورہ رومس اندر چھِ آیت نمبر 21ک اکھ جُز یُس مےٚ تلاوت کوٚر۔ اللہ تبارک و تعالیٰ فرماوان، وَمِنْ آيَاتِهِ أَنْ خَلَقَ لَكُم مِّنْ أَنفُسِكُمْ أَزْوَاجًا لِتَسْكُنُوا إِلَيْهَا۔ اور یہِ ہسا چھُ خۄداے سٕنٛدیو نِشٲنیو منٛز۔ بات کو سمجھنے کی کوشش کیجیے گا۔ یہِ ہسا چھُ خۄداے سٕنٛدیو نِشٲنیو منٛز۔ آیات۔ ییٚتہِ آدم علیہ الصلوۃ والسلام بنیو بنا ماں باپ کے۔ یہِ چھُ رۄب سٕنٛز آیت، نشٲنی۔ ییٚتہِ عیسیٰ علیٰ نبینا علیہ السلام بنیو بن باپ کے، یہِ چھُ رۄب سٕنٛز نشٲنی۔ ییٚتہِ خۄدایَن فرموو، "إن الصفا والمروة من شعائر الله"۔ یُس ہسا صفا تہٕ مروہ پہاڑ چھِ، یِم چھِ خۄداے سٕنٛدِ نشٲنیو منٛز۔ یِتھے کٔنۍ چھُ پروردگار سورہ رومس اندر فرماوان، "ومن آياته"، اور یہِ چھُ رۄب سٕنٛزو آیاتو منٛز، "أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها"۔ مےٚ دوٚپ، خۄداے کیٛاہ؟ کہِ تٔمۍ بنوو تُہنٛدِ جنسہٕ منٛز تُہنٛدِ خٲطرٕ جوڑ۔ شاباش، شاباش۔ یعنی انسانس بنوو نہٕ جناتو منٛز جوڑ، حیواناتو منٛز جوڑ۔ رۄب دپان، یہِ چھُ رۄب سٕنٛزو آیاتو منٛز، نشٲنیو منٛز۔ "أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها"۔ کہِ تٔمۍ خۄدایَن بنوو تُہنٛدی جنسہٕ منٛز تُہنٛدِ باپتھ جوڑ، لایف پارٹنر۔ "لتسكنوا إليها"، تاکہِ امہِ جوڑ کہِ ذٔریعہٕ میلی ژےٚ سکوٗن تہٕ آرام۔ امہِ جوڑ کہِ وجہ سۭتۍ کیٛاہ میلی ژےٚ؟ یۄس یہِ خاندارِنۍ ژےٚ جوان چون ہمسفر چھِ بنان، رۄب فرماوان، یہِ بنوو مےٚ ہم جنس ژےٚ۔ کیٛاہ بنووُم؟ یعنی انسانو منٛزٕے بنووُم چانہِ باپتھ۔ "لتسكنوا إليها"، تاکہِ ژےٚ میلی أمۍ سٕنٛدِ سۭتۍ قرار، ژےٚ میلی أمۍ سۭتۍ سکوٗن، ژےٚ میلی أمۍ سۭتۍ آرام۔ توے موٗجوٗب آو حدیث پاکس منٛز تاکیدن حکم۔ آے ہاے۔ وعید کر بیان رحمتٕکۍ نبی علیہ السلام۔ ییٚمِس خاندارنہِ خاندار، تُہۍ چھِو مےٚ کُن سٲری، پانس نِش بُلاے تکمیٖلی خواہشاتن خٲطرٕ، پتہٕ یی نہٕ یہِ کینٛہہ، یہِ خاندار گژھِ أمِس ناراض۔ أکِس رِوایتس منٛز چھُ، یوٚتامتھ خاندار أمِس ناراض چھُ روزان، توٚتام چھُس خۄدا تہِ ناراض روزان۔ توٚتام چھُس۔ کیازِ أمِس آو فرماونہٕ، "لتسكنوا إليها"، اَمہِ سۭتۍ میلی ژےٚ سکوٗن۔ اَمہِ سۭتۍ میلی ژےٚ قرار۔ أمِس خاندارس یُس یہِ قرار روو، أمۍ کوٚر نہٕ أمۍ سٕنٛدِس حُکمس تعمیٖل، اتھ چھُ ناراض أمِس خۄدا۔ بیٚیِس رِوایتس منٛز چھُ فرمووُکھ، ییٚمِس خاندار بُلایہِ پانس نِش، پتہٕ آے نہٕ یہِ کینٛہہ، أمۍ بنوو نہٕ پنُن امہِ ساتن، مےٚ کُن چھا سٲری؟ أمۍ بنوو نہٕ پنٕنۍ من مرضی خاندار سٕنٛز من مرضی مُطابق کینٛہہ۔ أمۍ کوٚر نہٕ پنُن پان امہِ ساتہٕ کنوٲٹ امہِ آیہِ کہِ اگر أمِس اوٚتامتھ اوس کانٛہہ پریشٲنی ٲس، تھکاوٹ اوس، کینٛہہ اوس، مگر خاندار چھُس بُلاوان پانس نِش، أمۍ کوٚر نہٕ پان تبدیٖل، خاندار سُنٛد سکوٗن بنے نہٕ امہِ گرِ، قرارُک بٲعث بنے نہٕ امہِ گرِ۔ فرمووُکھ، یوٚتام خاندار چھُس رٲضۍ گژھان، توٚتام چھُس آسان اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ لعنت نٲزِل گژھان۔ أمِس آو وننہٕ، "لتسكنوا إليها"۔ اللہ تبارک و تعالیٰ فرماوان، دپان چھِ خۄدایہِ سٕنٛزو نِشٲنیو منٛز۔ گویا پتہ چلا یُس یہِ دۄن اِنسانن نکاح سۭتۍ جوڑ چھُ لگان۔ بولیے، بولیے، کیٛاہ چھُ لگان؟ جوڑ چھُ لگان۔ رۄب دپان، یہِ چھُ میانیو نِشٲنیو منٛز یہِ نکاح۔ یہِ جوڑ لگُن، یہِ خاتوٗن أمِس مردٕ سُنٛد سکوٗن بنُن، یہِ مرد أمِس سۭتۍ وۄتھُن بِہُن، یِم زٕ بٲژ، تُہۍ چھِو مےٚ کُن سٲری، پنٕنۍ زندگی گُزارٕنۍ۔ اللہ تبارک و تعالیٰ فرماوان، أمِس خاتوٗنہِ ہُنٛد أمِس مردٕ سُنٛد ہم جنس آسُن تہٕ سکوٗن آسُن۔ رۄب دپان چھُ نِشٲنیو منٛز میانیو۔ بولیے، یہِ نکاح چھُ میانیو نِشٲنیو منٛز۔ یِمن دۄن ہُنٛد رلُن چھُ میانیو نِشٲنیو منٛز۔ مگر ہم نے آج اس نشانی کو کہاں پہنچا دیا ہے؟ غور کیجیے۔ اگر گرِ کانٛہہ گُزرِ، تُہۍ چھِوا مےٚ کُن سٲری؟ مےٚ چھُ وقت کم، بہٕ کرٕ ہا تھوڑا کتھِ واش۔ اگر گرِ کانٛہہ گُزرِ، أسۍ کیٛاہ کران؟ أسۍ چھِ مولوی صٲبس دِوان دعوت۔ کٔمِس؟ تُہۍ چھِو شاید تھکاوٹ آمٕژ۔ کس دِوان دعوت؟ مولوی صٲبس چھِ دعوت دِوان، ژٕ کر حظ دعا۔ أسۍ چھِ اَہنٛدِ خٲطرٕ کران، امہِ پتن ایصالِ ثوابن، چاہے کھٔزٕر دِموا، تریش دام دِموا، چایہِ دام دِموا، what ever. اور چھُنہٕ کِہیٖنۍ واتان، تور چھُ یِمن چیٖزن ہُنٛد ثواب واتان۔ اور اتھ چھُ قرآن تہِ گواہ تہٕ اتھ چھُ احادیث تہِ گواہ۔ کیازِ؟ أسۍ چھِ دعا واتناوان۔ کیٛاہ واتناوان؟ ثواب واتناوان۔ اور حدیث پاکن منٛز چھُ ثٲبت کہِ ثواب چھُ واتان۔ گِردٕ واتن نہٕ تور، کھٔزٕر واتن نہٕ تور کینٛہہ، تور واتہِ یِمن چیٖزن ہُنٛد ثواب۔ کہنا یہ ہے، امہِ ساتن چھِ أسۍ مولوی صٲب تہِ یاد پٮ۪وان، قرآنِ مجیٖد چہِ 30 پارٕ تہِ پٮ۪وان یاد۔ تُہۍ چھِوا ییٚتی سٲری؟ گرِ گُزریو کانٛہہ، 30 پارٕ پیٚیہِ یاد، پان مُسلمان آسُن پیٚو یاد، خدایی سٕنٛدۍ فرامین پیٚیہِ یاد، احکام پیٚیہِ یاد، تاجدار سٕنٛدۍ تعلیٖمات پیٚیہِ یاد، اور مُسلمان کمہِ آیہِ گژھِ وۄتھُن بِہُن، أمۍ سٕنٛدۍ کردار کِتھ گژھِ آسٕنۍ، اَسہِ چھُ بالکل امہِ گٔڑِ پان کمپلیٖٹ اکھ مُسلمان باسان۔ أسۍ چھِنہٕ دیٖن نٮ۪بر تمہِ ساتہٕ کِہیٖنۍ یژھان کرُن۔ اگر رۄپیس 4000، 5000 چندس آسن، یہِ دِمو کُنہِ دارالعلومس تہِ۔ أتھۍ حظ قرآن شریف آیہِ یِم دارالعلومٕکۍ کینٛہہ بچہِ پرنہِ، یِم رۄپیس 5000 دیٖزیو اتہِ دارالعلوم کِس، مےٚ کُن چھا سٲری؟ امہِ کِس امیر صٲبس دٔپۍزیوس، أمِس سٲنِس روحی ناگزیشتس خٲطرٕ کٔرۍزیو دعایہِ مغفرت۔ امہِ ساتہٕ چھِ أسۍ مال تہِ کران خۄداے سٕنٛدِ وتہِ منٛز خرٕچ، دعا تہِ کران، قرآن تہِ پران۔ اور مولوی صٲبن دعوت دِوان۔ علماہن دپان، ییٚتہِ حظ ووت تعزیت، یوٚتام وٲتۍ تہٕ دعا کٔرۍتو۔ علماہن دِوان دعوت۔ حفاظِ کرام چھِ یِوان۔ پننہِ مسجدِ ہُنٛد مولوی صٲب چھُ أتی آسان۔ دعا کران۔ کران چھا؟ مگر مےٚ ؤنۍ تو، ییٚمہِ ساتن غم چھُ اَسہِ آسان، أسۍ چھا تٔمی یژھوکھ مُسلمان آسان؟ سوال چھُ، ژےٚ چھُے تٔمی یوت ساتن پنُن پان باسان مُسلمان؟ اللہ تبارک و تعالیٰ بچٲیِن۔ ییٚمہِ ساتن کانٛہہ غم چھُ اَسہِ آسان، ییٚمہِ ساتہٕ اَسہِ کانٛہہ پریشٲنی چھِ آسان، اللہ تبارک و تعالیٰ فرمان قرآنِ کریمس اندر، دپان، تُہنٛدِ خٲطرٕ بنوو مےٚ بلٲیی تہِ تہٕ بُرٲیی تہِ۔ آ، کیٛاہ بنوو؟ یہِ بنوو مےٚ تُہنٛدِ خٲطرٕ آزمٲیش۔ کیٛاہ بنوو؟ تُہنٛدِ خٲطرٕ یُس رٕژر آسہِ، قرآنِ کریم چھُ گواہ۔ رۄب فرماوان، چاہے شر چھا یا خیر چھا، یہِ بنوو مےٚ تُہنٛدِ خٲطرٕ آزمٲیش، غمس منٛز تہٕ خوشی منٛز۔ دۄنوٕنی اندر گژھکھ ژٕ تھاوُن خیال۔ یہِ چھِ مےٚ آزمٲیش از طرفِ ذاتِ پاکِ حضرتِ جل شانہ جل جلالہ۔ ژےٚ چھُس سُہ غمس منٛز تہِ آزماوان، خوشی منٛز تہِ۔ اور غمس منٛز چھُکھ ژٕ کما حقہ کامیاب گژھان۔ یاد رکھیے گا، غمس منٛز چھُکھ ژٕ اگر دود کوٚرُن، ہاے خداے، خداے معٲفی دِس۔ اَتہِ حظ یِم نہِ رۄپیہِ 100، مولوی صٲبس دپ جمعہ دۄہ دعایہِ شفا کٔرۍزِ۔ کران چھا؟ وارٕ وارٕ وۄتھو، نمازِ سجدِ پرو، کیٛاہ پتہ تکلیف کوٚرُن، تٔمِسٕے منٛگو شفا کٔرِ۔ نمازِ سجدِ تہِ پران، خدا خدا تہِ کران۔ غمس منٛز چھِ کما حقہ أسۍ کامیاب گژھان، مگر خوشی وِزِ چھُنہٕ اَسہِ نہ خۄدہٕے یاد روزان، نہ خداے سُنٛد رسول صلی اللہ علیہ وسلم یاد روزان۔ بات بہت وزنی ہے، خبر مےٚ تگیا ونٕنۍ نہ تگیا، مگر تُہۍ چھِو اللہ تبارک و تعالیٰ ہن فہم و ادراک وٲلۍ بنٲومٕتۍ، ذی شعور بنٲومٕتۍ، تُہۍ چھِو غیور، تُہۍ چھِو ذہین، تُہۍ چھِو پٔڑیٖن، تُہۍ چھِو ادبدار۔ تۄہہِ ترِوٕ امہِ میانہِ کتھِ ہُنٛد مطلب فکرِ، بہٕ کیٛاہ چھُس یژھان ونُن۔ غمس منٛز چھِ أسۍ کما حقہ کامیاب گژھان، مگر خوشی وِزِ چھُنہٕ اَسہِ کِہیٖنۍ یاد روزان۔ نہ اے خۄداے، نہ رۄپیہِ 10، نہ مولوی صٲب، نہ مسجد، نہ درسگاہ۔ کچھ بھی یاد نہیں رہتا، کچھ بھی۔ تیٚلہِ کیٛاہ چھُ کران؟ اگر ہُمہِ وقتہٕ ییٚمہِ ساتن گرس منٛز غم اوس جوان، ییٚمہِ ساتن گرس منٛز دُکھ اوس میانہِ عزیز، ییٚمہِ ساتن گرس منٛز پریشٲنی ٲس، ژےٚ کوٚرُتھ مولوی صٲبن امہِ گرِ دعوت پنُن گرٕ، ژےٚ کوٚرُتھ امہِ گرِ وقتہٕ کٮ۪ن علماہن دعوت، حفاظن کٔرٕن دعوت، قرآنِ مجید پوٚرُتھ پانہٕ، قرآنِ مجید پرنووُتھ، دعائیہ مجلس سجووُتھ، ایصالِ ثواب کوٚرُتھ۔ امہِ گرِ تُلُتھ نہٕ کٕہٕنۍ قدم شریعتن برخلاف۔ امہِ گرِ ٲس نہٕ چٲنۍ کانٛہہ ایکٹیویٹی یتھ ناراض گژھِ خدا تہٕ نبی علیہ الصلوۃ والسلام۔ امہِ گرِ اوس نہٕ چون کٕہٕنۍ قدم، اللہ اکبر، یتھ قدمس ژےٚ ناراض گژھی خدا تہٕ نبی آخر زمان علیہ الصلوۃ والسلام۔ مگر یام خوشی ہُنٛد اہتمام چٲنِس گرس منٛز آسان، یام شٲدۍ چٲنِس گرس منٛز آسان عزیز، اتہِ چھِ خاتوٗن، اتہِ چھِ مرد اکٹھے، یِمن چھُنہٕ الگ الگ انتظام کینٛہہ۔ اتٮ۪ن چھُنہٕ محرم تہٕ غٲر محرمُک تمیٖز روزان سانہِ گرِ کینٛہہ۔ اتٮ۪ن چھُنہٕ خداے سٕنٛدِ رضا ہُنٛد خیال روزان سٲنِس گرس منٛز کینٛہہ۔ ہاے عزیزو، اتٮ۪ن چھُنہٕ واللہ خیال اَسہِ ییٚمہِ چیٖزُک روزان۔ اما آز کمن دعوت کرٕنۍ؟ اما رسولِ کائنات علیہ السلامن ما فرمو، فرمووُن، او میانیو امتیو، او میانیو امتیو، ہتا بدترین ولیمہٕ چھُ سُہ ولیمہٕ یتھ تُہۍ سالہٕ بتہٕ ونان چھِو۔ اتھ ووٚن رسولِ کائنات علیہ السلامن، دوٚپُن، بدترین ولیمہٕ چھُ سُہ ولیمہٕ یتھ ولیمس منٛز آسن نہٕ غریب آمٕتۍ کینٛہہ۔ أسۍ چھِ آز دِوان IPS افسرن دعوت۔ آز أسۍ سٲنِس گرس منٛز ییٚلہِ ولیمہٕ بنہِ، ییٚلہِ سال دِمو أسۍ، أسۍ انوکھ بٔڑۍ بٔڑۍ افسر انوکھ سالس، أسۍ انوکھ بٔڑۍ بٔڑۍ عہدٕ دار انوکھ سالس، مگر مامس سۭتۍ چھِ لڑٲے، مگر پِترس سۭتۍ چھُ اختلاف، رشتہٕ دارن سۭتۍ اختلاف، ہمساین سۭتۍ ملال دٲری۔ ہے، مےٚ کیٛاہ امہِ سۭتۍ کمی گژھِ ما؟ بہٕ دِمس نہٕ دعوت پنُن گرٕ۔ رسولِ کائنات علیہ السلام سُنٛد دیٖن چھُے امہِ گرِ مٔشِتھ گژھان میانہِ عزیز۔ حضور علیہ الصلوۃ والسلامن فرمو، اللہ اکبر، فرمووُن، ساروی کھۄتہٕ زیادٕ حق چھُ انسانس پٮ۪ٹھ تٔمِس ہمسایہِ سُنٛد یُس أہنٛدِس دروازس نزدیٖک چھُ آسان۔ یُس دروازس ساروی کھۄتہٕ نزدیٖک چھُ آسان، ساروی کھۄتہٕ زیادٕ چھُ أمۍ سُنٛدُے حق، ساروی کھۄتہٕ زیادٕ۔ لہذا ژےٚ أنِتھ دوٗرِ دوٗرِ پٮ۪ٹھ رشتہٕ دار بُلٲیِتھ، تِم رشتہٕ دار یِم نہٕ ہنٛگہٕ ژےٚ سۭتۍ، نہ رنٛگہٕ ژےٚ سۭتۍ، ہتا یِم ہا بٔڑۍ بٔڑۍ عہدٕ دار، نسا یِم کٕم رشتہٕ دار چھی؟ دپان، نسا رشتہٕ دار چھِم نہٕ مولوی صٲب۔ مےٚ دپیامس، تیٚلہِ کیٛاہ؟ دپان، رشتہٕ دار چھِم نہٕ کینٛہہ، مگر یِم چھِ بٔڑۍ بٔڑۍ عہدٕ دار۔ ہتا ژےٚ کیٛازِ دیُتُتھ یِمن پنُن گرٕ تیٚلہِ دعوت؟ اللہ اکبر، یِوان اورٕ واپس دِوان جواب، دپان، امہِ موٗجوٗبن وٕنکٮ۪ن چھُ چلان زان ہر جایہِ۔ اگر پگاہ مےٚ ضروٗرت لٔج، مےٚ کٔر بٔڑِس ڈاکٹر صٲبس دعوت، یہِ لگہِ اتہِ ضروٗرت۔ مےٚ کٔر SHO صٲبس دعوت، اگر کُنہِ جایہِ کینٛہہ مےٚ مسلہٕ گوٚو تہٕ اتہِ لگہِ مےٚ ضروٗرت۔ پٹھوٲرۍ صٲبس دعوت، زٔمیٖنس آسن خیال تھاوان، ہا؟ مگر نبی پاک علیہ الصلوۃ والسلام سٕنٛدیو غلامو، یُس یہِ مطلبُک رشتہٕ چھُ، اتھ چھنہٕ شریعتس منٛز کانٛہہ گُنجٲیش۔ حضور علیہ السلامن فرمو پننٮ۪ن یارن، دوٚپُن، میانیو یارو، افضل عمل، افضل عملہ کٔرتو بیان، افضل عمل کُس چھُ اعمالو اندر؟ حضور علیہ الصلوۃ والسلام سٕنٛدیو یارو کوٚر عرض، ٹاٹھہِ نبی علیہ السلام، اسہِ حض افضل عمل باسان نماز یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ دوٚپُکھ، ٹاٹھہِ نبی علیہ الصلوۃ والسلام، اسہِ حض نماز باسان افضل عمل یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ رحمتٕکۍ نبی علیہ السلامن فرموو در جواب، دوٚپُن، نماز افضل اعمالو منٛز، مگر ییٚتٮ۪ن چھَنہٕ مےٚ نماز مُراد کینٛہہ۔ اہن حظ، تیٚلہِ حظ چھِ روزٕ۔ دوٚپُن، افضل عمل، مگر ییٚتٮ۪س چھِنہٕ مےٚ روزٕ مُراد۔ بس تیٚلہِ حظ چھُ حج۔ دوٚپُن، افضل عمل، مگر ییٚتٮ۪س چھُنہٕ مےٚ حج مُراد۔ تیٚلہِ حظ زکوٰۃ، افضل عمل، مگر ییٚتٮ۪س چھُنہٕ مےٚ زکوٰۃ تہِ مُراد۔ ٹاٹھہِ نبی علیہ الصلوۃ والسلام دوٚپُکھ، تاجدار کائنات علیہ السلام، تَلہٕ حظ مےٚ اَسہِ ؤنِو، اَسہِ ؤنِو تیٚلہِ پانے یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، اگر یِم ژور ییٚتہِ چھُنہٕ مُراد کینٛہہ، تیٚلہِ کُس عمل چھُ اعمالو منٛز افضل یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ تاجدار کائنات علیہ السلامن فرمو، دوٚپُن، الحب للہ والبغض للہ۔ دوٚپُن، افضل عمل چھُ کٲنٛسہِ سۭتۍ محبت کرُن رۄب سٕنٛدِ خٲطرٕ، کٲنٛسہِ سۭتۍ نفرت کرٕنۍ تہٕ رۄب سٕنٛدِ خٲطرٕ۔ مطلب خٲطرٕ نہٕ کٲنٛسہِ سۭتۍ محبت، مطلبُک یاران نہٕ، بس محض۔ حضور علیہ الصلوۃ والسلام فرمو، ان یحب المرء لا یحبہ الا للہ۔ ایمانُک مزٕ میلہِ تٔمِسٕے، ییٚمِس منٛز اکھ آسہِ، ان یکون اللہ ورسولہ احب الیہ مما سواہما، یُس خدایس نبی علیہ السلامس ساروی کھۄتہٕ زیادٕ آسہِ محبت کران۔ دوٚیِم، یہِ کرِ کٲنٛسہِ سۭتۍ محبت۔ کیٛاہ کرِ؟ مگر مطلب موٗجوٗب نہٕ، لا یحبہ، یہِ کرِ نہٕ مطلب غرضہٕ موٗجوٗب، الا للہ۔ اگر محبت کرِ، یہِ کرِ محض رضائے ذاتِ پاک حضرتِ، أمۍ سٕے میلہِ ایمانُک مزٕ۔ أمۍ سٕے لگہِ پتہ ایمانٕچ حقیقت چھِ کیٛاہ۔ لہذا میانہِ عزیزو، رحمت کہِ نبی علیہ الصلوۃ والسلام سٕنٛدیو غلامو، تُہۍ دِیِو نظر، اَسہِ کوٚت واتنوو یہِ سُنت؟ آیہِ حکمِ خدا، مگر آیتِ خدا چھُ عزیزو نشٲنی میٲنِس پروردگار سٕنٛز۔ رۄبِ ذوالجلال فرماوان سورہ رومس اندر، آیت نمبر 21، یہِ جُز یُس مےٚ تلاوت کوٚر، اللہ تبارک و تعالیٰ فرماوان، ومن آیاتہ ان خلق لکم۔ دپان رۄبِ ذوالجلال، دپان، یہِ چھُ میانیو آیاتو منٛز۔ کیٛاہ؟ ہے، یہِ ہسا چھُ خداے سٕنٛزو آیاتو اندر کہِ رۄبِ ذوالجلالن کوٚر تخلیق۔ رۄبِ ذوالجلالن کوٚر تخلیق، تُہُنٛد یہِ جوڑ، یہِ کوٚرُن تۄہہِ ہم جنس، تُہنٛدے جنسہٕ منٛز بنوو جوڑ تُہُنٛد پروردگارن۔ اللہ اکبر، تُہُنٛد ہمسفر بنوو تُہنٛدی امہِ، یہِ ہسا جنسہٕ اندر رۄبِ ذوالجلالن۔ لتسکنوا الیہا۔ دپان، یہِ بنووُم امہِ باپتھ تۄہہِ میلوٕ أمۍ سٕنٛدِ سۭتۍ قرار۔ تۄہہِ میلوٕ امہِ سۭتۍ سکوٗن، مگر یہِ جوڑ بنُن، ہم جنس یہِ جوڑ بنُن، امہِ سۭتۍ انسانس قرار میلُن، نکاح گژھُن، رۄب دپان، یہِ چھُ میانیو نشٲنیو منٛز۔ کمو منٛز؟ ہے حکمِ خدا چھُ، ہے سنتِ نبی علیہ السلام تہِ مون، مگر رۄب دپان، یہِ چھو میٲنۍ نشٲنی۔ ژےٚ کیٛاہ کوٚرُتھ نشٲنی پروردگار سٕنٛز، میانہِ عزیز؟ ہتا غم کہِ وقتہٕ چھُ یاد پٮ۪وان، قرآن چھُکھ پرناوان، مگر خوشی یتھ نکاح کِس وقتس پٮ۪ٹھ چھُے نہٕ کِہیٖنۍ یاد پٮ۪وان، غمس منٛز چھُے یاد پٮ۪وان۔ رۄپیس 2000، 4000 چھُکھ خداے سٕنٛدِ وتہِ منٛز دِوان، ایصالِ ثوابن، ژٕ چھُکھ چاے یا تریشہِ بٲگراوان، مگر یتھ چھُے نہٕ نکاحس پٮ۪ٹھ ولیمہٕ تہِ تگان کرُن کینٛہہ۔ یوٗت درٛۄگرووُتھ یہِ ولیمہٕ، یوٗت درٛۄگرووُتھ یہِ ولیمہٕ۔ عزیز، آز چھُکھ نہٕ ہٮ۪کان دِتھٕے، آز چھُکھ نہٕ ہٮ۪کان کٔرِتھٕے۔ حضور علیہ السلامو فرمو، ولیمہٕ کٔرِو، اگرچہِ اکھ ژھاوٕلۍ بچے ذبح کٔرِو۔ ژھاوٕلٕے کٔرِو، مگر ولیمہٕ چھُ کرُن۔ أسۍ چھِنہٕ ہٮ۪کان کٔرِتھٕے۔ أسۍ چھِنہٕ کٔرِتھٕے ہٮ۪کان۔ چھُنہٕ ضروٗری ژٕ اَنکھ دوٗر دراز پٮ۪ٹھ دعوت دِتھ، اَسہِ چھُنہٕ عادت تہِ، أسۍ چھِ گژھان ناراض۔ نہ، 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 اگر نہٕ ژےٚ اَمہِ دۄہ یہِ دعوت دی، ناراض چھُنہٕ گژھُن۔ کیٛازِ یوٚتام پِلہِ تی ہیٚکہِ کٔرِتھ۔ آ، کیٛاہ ہیٚکہِ کٔرِتھ؟ پنٕنۍ یِم ہمسایہِ چھِ، ؤلیٖم چھُ یِمنٕے دیُن۔ رِشتہٕ دار ژور آیہِ یِمے کھٮ۪ن۔ مگر تتھ ییٚلہِ أسۍ یہِ کوٚر، یۄس ترٛٲمۍ أسۍ بناوان چھِ، تتھ ترٛامہِ پٮ۪ٹھ وسین أکِس ترٛامہِ پٮ۪ٹھ 40 نکھٕ۔ 40 نَے تہٕ 20 ٲسۍ نہٕ کُنُے گٔمٕتۍ۔ اہن حظ، یہِ ہن ما چھُ؟ ژٕ ییٚلہِ سُنت نِش ہٹیووُکھ، چانہِ خٲطرٕ چھِ عمل کرٕنۍ گژھان سخ، مُشکِل گژھان۔ انسان ییٚلہِ سُنتن پٮ۪ٹھ بیٚہہِ قٲیِم، تٔمِس چھِ ہر کانٛہہ عمل کرٕنۍ آسان گژھان۔ ییٚلہِ سُنتو نِش ہٹیو، نکاحس متعلق آو کہِ یہِ کٔرِو سادگی سان۔ شاباش، یہِ کٔرِو سادگی اِن the sense گوٚو، نہ گژھِ کورِ مٲلِس قرضہٕ کھسُن، نہ گژھِ، أسۍ چھِ گۄڈَے اَنان قرضہٕ ژٔٹِتھ، اَدٕ کرو نکاح۔ سادگی سان۔ مہر چھُے ژےٚ ادا کرُن مثلِ مدعا۔ یُس ژےٚ حقیٖقت چھے، طاقت چھُے۔ یوکُن چھا سٲری؟ یُتُے چھُے ژےٚ مہر دیُن طاقتس مُطٲبِق، حیثیتس مُطٲبِق۔ اَمہِ علاوٕ قرض چھُنہٕ کرُن کینٛہہ۔ ہے، یِمو چھِ أکِس کورِ 10 لَچھ تھٲومٕتۍ، وۄنۍ چھُ مےٚ کرُن اَتہِ، مےٚ تہِ چھِ 10 تھاوٕنۍ۔ نہیں۔ تٔمِس بچی ییٚلہِ نکاح کوٚرُکھ، تٔمۍ سُنٛد خاندار زن اوس کماوان، سُہ اوس مُلٲزِم۔ تُہۍ چھِو مےٚ کُن سٲری؟ اہن حظ، ژٕ چھُکھ مٔزوٗر پیش، سُہ ہیٚکہِ 10 لَچھ دِتھ، ژٕ کیٛاہ کرکھ؟ ژےٚ چھُے پننِس حیثیتس مُطٲبِق مہر دیُن، ڈِمانڈ چھَنہٕ، ڈِمانڈ چھَنہٕ۔ مگر بیٛاکھ گوٚو، پتہٕ کَرٮ۪کھ ژٕ تہِ یورٕ، دَپنَس، گٲڑۍ آسہِ 10 لَچھَن، دَپٮ۪س، مہر رٔٹِو رۄپیہِ لَچھا، یہِ تہِ چَلہِ نہٕ۔ یہِ تہِ چَلہِ نہٕ کینٛہہ۔ حیثیت گوٚو، اگر ژٕ پَنُن شوق چھُکھ کران، نبی پاک علیہ السلامو فرموو، دُنیہٕکۍ ساروی کھۄتہٕ بٔڑ دولت گٔے رٕژ خاندارِ۔ دُنیہٕکۍ مال و متاع منٛز ساروی کھۄتہٕ بوٚڑ مال تہٕ متاع اِنسانس پراپرٹی، سُہ گٔے خانداری۔ کیٛاہ گٔے؟ ییٚلہِ ژٕ گٲڑۍ اَنکھ شوقہٕ موٗجوٗبن 10 لَچھن، تیٚلہِ گژھکھ ژٕ 10، 12 لَچھ رۄپیہِ مہر تہِ بَرُن۔ گوٚو طاقت چھُے ژےٚ۔ یہِ چھَنہ سیوٚد کتھا؟ تیٚلہِ چھُے طاقت ژےٚ۔ مگر اَتہِ چھُکھ دَپان، نہ حظ، کھٮ۪تھ رۄپیہِ 1، 2 لَچھ۔ نی۔ یِم زان ژےٚ چھِ زَڑ کَرٕنۍ، وَلہٕ وۄنۍ نِباو۔ اگر اکھ نم پیٚیہِ نا اِنسانس مٔلۍ ہیوٚن، اونٛگجہِ ہُنٛد اکھ نم، یہِ مہر چھُ العوزة ملك الوضع، چھُ لڑکی ہٕنٛدٮ۪ن انگن ہُنٛد قۭمتھ آسان۔ کیٛاہ ژٕ ہیٚککھا 3 لَچھن رۄپین أمۍ سُنٛد اَتھٕ مٔلۍ ہٮ۪تھ؟ ہاں؟ ہے، بہٕ حظ چھُس دَپان، نمہٕ کھنٛڈ ہیٚککھ نہٕ یِمن 3 لَچھن ہٮ۪تھ۔ یہِ حظ چھُ شریعتن ژےٚ آسان کوٚرمُت، ورنہ چھُ انسان معموٗلی خوٗنہٕ پوینٹس خٲطرٕ ودان۔ چھا صحیح؟ یہِ حظ کوٚر شریعتن آسان یہِ سانہِ خٲطرٕ۔ پتہٕ کَرِ ہا ژٕ نہ حظ وۄنۍ، بہٕ چھُس کرورن منٛز، تَمیُک مطلب کیٛاہ گوٚو؟ لیکھِو حظ رۄپیس 1، 2 لَچھ۔ نہیں، اگر نہٕ ژےٚ کِہیٖنۍ چھُے، نہ حظ، ژٕ لیکھ تہٕ 20,000۔ پرواے چھُنہٕ کینٛہہ۔ اگر آپ کے پاس ہے، صحابو منٛز آو کٲنٛسہِ وننہٕ وٲج تہِ اَن، اگر نہٕ کِہیٖنۍ چھُے واجہِ ہنا اَن۔ لیکن بعض صحابو چھُ باغ تہِ تھوٚمُت۔ بعض صحابو چھُ، تِمن اوس، یہِ چھُ حیثیتس مُطٲبِق۔ تِم کیٛازِ دَپن نہ أسۍ تھاوو؟ ییٚمِس اوسُے نہٕ، تٔمِس اوس حیثیتس مُطٲبِق یہِ مُمکِن گژھِ، تی تھایہِ۔ اَوَے چھَنہٕ اَتھ چھَنہٕ ڈِمانڈ، مگر اَتھ چھَنہٕ زَڑ تہِ نَکھٕ والٕنۍ۔ یہِ چھُ خیال تھاوُن۔ کَتھ تَرا فِکرِ؟ تہٕ بہرحال، کوٚت واتنوو یہِ سنت؟ کوٚت واتنوو؟ رۄب فرماوان، "ومن آیاتہ"، ہے، یہِ حظ چھُ میانیو نِشٲنیو منٛز یہِ نکاح۔ یہِ جوڑ بنُن تۄہہِ، یہِ حظ چھُ میانیو نِشٲنیو منٛز۔ مگر ژےٚ کوٚت واتنووُتھ؟ مرد زنہِ اِکٹھے۔ رٲژ 1، 1 بجہِ چھُ آسان سانہِ گرِ جشن۔ نہ قرآنٕچ آواز۔ اوٚتانۍ أنۍ ژےٚ نعت خوان گرٕ، تلاوت خوان گرٕ۔ آز نہ چھُ نعتٕے ژےٚ یاد، نہ چھے تلاوتٕے یاد۔ ہونا تو آج بھی وہی چاہیے تھا۔ ژٕ اوسُکھ تَمہِ دۄہ تہِ سُے مُسلمان، ییٚمہِ ساتہٕ غم ووتُے، آز تہِ چھُکھ سُے مُسلمان۔ مگر آز چھُ ڈِسکو، آز چھُ نغمہٕ، گٮ۪وَن وٲلِس 40، 40 ساس۔ راتس چھُ سرٛنہِ کڑٮ۪ن ہٕنٛز آواز آسان، محلہٕ پریشان۔ شریعتن کوٚرہُے نہٕ پسند۔ ژٕ دِکھ راتھ کیُتھ نِندرِ منٛز کٲنٛسہِ تکلیٖف، پرٛژھی قیامت کہِ دۄہ ذاتِ پاکہِ حضرتِ۔ وَنہٕ کیٛاہ وَنہٕ؟ ابو بکر صدیق رضی اللہ تعالیٰ عنہ، میانہِ جوان، اللہ اکبر، فرماوان پننہِ دربار لیکھان سینئر سٹیزنز، یِم حظ کینٛہہ بُزرگ چھِ آسان امہِ دورٕکۍ، یِمن ہٕنٛدۍ ناو درج کرن، ناو ییٚلہِ درج کٔرِن، یِمو منٛز لیکھِن تِمن تِمن ہٕنٛدۍ ناو، یِم زن یِمن نہٕ اوس پتہٕ کانٛہہ نہ برونٛٹھ کانٛہہ، یِمن پالن وول پتراون وول اوس نہٕ کٕہٕنۍ میانہِ عزیزا۔ لیکن فرماوان فاروق اعظم رضی اللہ تعالیٰ عنہ دپان، اکھ خاتوٗنا گٔے لیکھٕنۍ مُشِتھ ابو بکر صدیق رضی اللہ عنہ اوس مےٚ برونٛہہ کَنہِ، مےٚ کٔر خاموشی، مےٚ دوٚپ پرواے چھُنہٕ کینٛہہ، سۄ آیہِ نہٕ لیکھنَے، تٔمِس گژھِ پانے یہِ مدد کرنہِ فاروق اعظم رضی اللہ۔ پتہٕ لیکھتنس، یہِ تھاوَن بہٕ پانس ذہنس منٛز۔ مگر فرماوان، یُتھُے سحر وقت ووت میانہِ عزیزا، فاروق اعظم رضی اللہ عنہ فجر وقت برونٹھٕے کینٛہہ ٹایم گژھان، دروازس دستک، أنٛدرٕ آیہِ آواز، کُس چھُ دروازس تل؟ دوٚپُن، بہٕ حض چھُس خدایہِ سُنٛد اکھ بندہ آمُت۔ وَن سا، کیٛاہ کرنہِ آوُکھ؟ دَپان، مےٚ ترٛٲیِو دروازٕ یَلہٕ، بہٕ دِمہٕ ہاے ڈُوَن پھش اَتھ کمرس۔ اَتھ جھوپڑی دِمہٕ ہاے ڈُوَن پھش۔ بٕجہِ ماجہِ کوٚر عرض، دوٚپُن، خدایہِ سٕنٛدِ بندٕ یِوَن والیا، ژٕ ہا دِیَکھ ڈُوَن پھش، مگر کوئی آ کے یہ کام کر کے یہاں سے ابھی چلا گیا ہے۔ دوٚپنس، تیٚلہِ چھُ مےٚ آبہٕ ژوٚڑا اوٚنمُت، یہِ آب رٹھ۔ دوٚپنس، نہ نہ، آب تہِ چھُم نہٕ ضروٗرت، کوئی پانی دے کے ابھی نکل گیا ہے۔ ہے، تیٚلہِ حض چھُم خوردٕ نوشی ہُنٛد سامان اوٚنمُت، کھٮ۪نہٕ چیٖز چھِم أنۍمٕتۍ، بتہٕ اوٚن نا، چاے أنۍ نا، مےٚ حض کھٮ۪نُک سامان اوٚنمُت، چٮ۪نُک سامان اوٚنمُت۔ دوٚپُن، ژٕ نہِ یہِ تہِ واپس، کوئی آ کے یہ چیزیں رکھ کے ابھی چلا گیا ہے۔ فاروق اعظم فرماوان رضی اللہ تعالیٰ عنہ، دپان، اما یہِ کُس آمُت چھُ سُلہِ سُلہِ میانہِ کھۄتہٕ برونٛٹھٕے ییٚمۍ زن یہِ کٲم کٔرمٕژ؟ اتی فرماوان، دپان، وۄنۍ روٗد بیٚیہِ دۄہ یہِ پیارنہِ، بیٚیہِ دۄہ روٗد یہِ وٕچھنہِ، بیٚیہِ دۄہ روٗد انتظارس۔ یہِ کُس چھُ یِوان راتھ کیُتھُے، ییٚلہِ نہٕ ہوٚتہِ ناوٕے لیکھنہٕ آو، أمِس کرِ فلٲنی مدد، فلٲنی ڈُوِ، فلٲنی دِیہِ آب، فلٲنی چاے، فلٲنی بتہٕ۔ مگر یہِ کُس تیٚلہِ یِوان، ییٚمۍ نہٕ ذمہٕ دٲری رٔٹ، مگر توتہِ یہِ کٲم کران؟ بیٚیہِ دۄہ چھُ پیاران، فرماوان، انہِ گٔٹِس منٛز چھُ کُس تام فرد پکان۔ انہِ گٔٹِس منٛز چھُ شخصا پکان، میانہِ عزیزا۔ ییٚمۍ ترٛٲونس تھپھ، دوٚپُن، بہٕ ترٛاوتھ نہٕ یَلہٕ، یوٚتام نہٕ مےٚ وَنکھ ژٕ کُس، یوٚتام نہٕ مےٚ تعارُف دِکھ۔ فرماوان، ژادرِ مُبارک چھِ کھۄر شور تھٲومٕژ یِنہٕ وٲلۍ۔ ژادرِ مُبارک تُجِن تھوٚد۔ یہِ ہسا وقتُک خلیٖفہٕ سیدنا ابو بکر صدیق رضی اللہ عنہ آمُت پانہٕ۔ دوٚپُن، حضرت، اگر ژٕ پانے مےٚ ؤنۍ زِ، تیٚلہِ راتھ نَے لیوٚکھُتُے تَتہِ ناو لیکھۍ زِ۔ دوٚپُن، مےٚ کیٛاہ اوس کَرُن ناو لیکھنَس؟ ییٚمۍ سٕنٛز بہٕ بندگی چھُس کران، ییٚمہِ خٲطرٕ بہٕ کران، ییٚمۍ سٕنٛز رضا خٲطرٕ بہٕ کران، سُہ چھُ وٕچھان۔ آ، سُہ چھُ، تٔمِس چھِ پَیی۔ دوٚپنَس، تیٚلہِ وَن تہٕ، چلو ٹھیٖک گوٚو تام، مگر ژےٚ کیٛازِ چھے نہٕ نالٕنۍ لٲگِتھ، بوٗٹھ چَپٕنۍ وغیرہ، ژےٚ کیٛازِ چھے نہٕ لٲگِتھ؟ دوٚپُن، وٕنکٮ۪ن چھُ فجرس تھوڑا ٹایم، وٕنہِ چھُ نٮ۪مازِ ہُنٛد ٹایم، وٕنہِ چھُ آرامُک وقت۔ اگر مےٚ نالٕنۍ لٲج، تتھ گژھِ آواز، ٹِپ ٹِپ گژھِ تھوڑا تتھ پکنہٕ سۭتۍ میانہِ، اگر کانٛہہ بیدار گوٚو، تٔمِس کیٛاہ ونہٕ قیامت کہِ دۄہ؟